السلام علیکم dear students, welcome back to my YouTube channel Kashmir والا۔ مےٚ چھُ ناو نصیٖر، تُہٕنٛز تہٕ میٛٲنۍ اکھ خوٗبصوٗرت چینل یَتھ ناو چھُ کشمیٖر والا۔ چینل کٔرِو سبسکرایب اور بیل آیکن کٔرِو آلس پٮ۪ٹھ ٹِک، تاکہِ میٛانہِ ہر أکہِ نَیہِ ویٖڈیوٕچ نوٹیفکیشن یِیہِ تۄہہِ ساروِیو برونٛٹھ، ٹھیٖک چھا؟ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ چھِو میون لیکچر وٕچھان تہٕ چینل کٔرۍزیو سبسکرایب، ٹھیٖک چھا؟ بیٚیہِ کٔرِو بیل آیکن پٮ۪ٹھ کٔرۍزیو کلِک آلس پٮ۪ٹھ، تاکہِ ہر اَکہِ نَیہِ ویٖڈیو نوٹیفکیشن یِیہِ تۄہہِ ساروِیو برونٛٹھ، ٹھیٖک چھا؟ اگر تُہۍ فیس بُکَس پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان، چینل، فیس بُک پیج کٔرِو فالو اور شیئر کٔرِو اور بیٚیہِ دِیِو پَنٕنۍ راے کہِ تۄہہِ کِتھ چھُو میٲنۍ لیکچر لگان یِم مےٚ اپلوڈ کٔرمٕتۍ چھِ آلریڈی، ٹھیٖک چھا؟ اور بیٚیہِ چھِ مےٚ اُمید یِم تہِ مےٚ پرٛٲنۍ لیکچرز بَنٲے، مےٚ چھِ اُمید تۄہہِ آسن واریاہ زیادٕ نالیج حٲصِل کٔرمٕژ اور بیٚیہِ آسن تۄہہِ اَصٕل تِم لیکچر لٔگمٕتۍ، بیٚیہِ آسہِ تۄہہِ واریاہ زیادٕ نالیج حٲصِل کٔرمٕژ تِمو ویٖڈیو سۭتۍ۔ یُس اَسہِ أزیُک ٹاپِک چھُ، یہِ چھُ کیمِسٹرٛیَس منٛز تہِ یِوان اور فِزِکسَس منٛز تہِ یِوان، 11th 12thس منٛز، ٹھیٖک چھا؟ أزیُک ٹاپِک چھُ اَسہِ، کیٛاہ چھُ اَسہِ؟ اباوُٹ کَتھ بارَس منٛز چھُ لیکچر؟ یِمن کنڈکٹر سٕنٛدِ بارَس منٛز، یعنی کنڈکٹرس کیٛاہ کیٛاہ، کنڈکٹرس منٛز ٹایپس آف کنڈکٹر، کنڈکٹر کیٛاہ گوٚو، سیمی کنڈکٹر کیٛاہ گوٚو تہٕ اِنسُلیٹر کیٛاہ گوٚو، اور ڈے ٹُو ڈے لایفہِ منٛز کَتھ جایہِ چھِ یِہٕنٛز یوٗزیجس، یعنی یِہٕنٛز ایپلِکیشن کٕمن کٕمن یوٗزیجن منٛز چھِ لگان، ٹھیٖک چھا؟ اور بیٚیہِ بیٛاکھ چیٖز، سٲنۍ، آز چھُ اَسہِ لیکچر، یہِ چھُ تیُتھ لیکچر، میوٗٹھ تہٕ مٔدُر لیکچر چھُ پننہِ کٲشِر زبانہِ منٛز۔ ویٖڈیوَس پٮ۪ٹھ تھٲیزیو 101% فوکس۔ تہٕ أسۍ کرو سٹارٹ۔ گۄڈٕ وٕچھو أسۍ کنڈکٹرس گٔے کیٛاہ۔ اگر کانٛہہ یژھان چھُ نوٹس بناوُن، سُہ ہیٚکہِ نوٹس بنٲوِتھ۔ تھٲیِو تیٚلہِ نظر۔ گۄڈٕنیُک، بوزنہٕ چھا یِوان؟ ٹھیٖک چھا؟ گۄڈٕنیتھ چھِ کنڈکٹر۔ اَکہِ اَکہِ کَرو بیان اور بیٚیہِ وَنہٕ بہٕ تۄہہِ، بیٚیہِ ہیٚچھناو بہٕ، بیٚیہِ کَرٕ بہٕ تۄہہِ ایٚکٕسپلین کَمہِ سۭتۍ؟ اَکھ ڈایگرام سۭتۍ تہِ کَرٕ بہٕ تۄہہِ یہِ ایٚکٕسپلین۔ ٹھیٖک چھا؟ گۄڈٕ وٕچھو کنڈکٹر گٔے کیٛاہ۔ ٹھیٖک چھا؟ کنڈکٹر، وٕچھِو سا کنڈکٹر گٔے کیٛاہ۔ A conductor are electrical conductor، بوزنہٕ چھا یِوان؟ A conductor are electrical conductor، تِکیٛازِ تِم چھِنا الیکٹریکلی کنڈکٹر آسان۔ اَمہِ پتہٕ a conductor or electrical conductor is a substance, is a substance or material, is a substance or material that allows that allows electricity to flow through it. کٕہٕنۍ تہِ ٹینشن چھَنہٕ ہیٚنۍ، گابرُن چھَنہٕ کینٛہہ، کینٛہہ لمبا چوڑا ٹاپِک آسہِ، ژھۄٹٮ۪ن تہٕ مۄٹٮ۪ن الفاظن منٛز کَرو أسۍ اِنشاء اللہ تۄہہِ یہِ کلیئر تہٕ بیٚیہِ ایٚکٕسپلین۔ دَپان کنڈکٹر کیٛاہ گوٚو؟ یہِ گژھِ نہٕ ضروٗری پتہ آسُن گوٚو تہٕ کیٛاہ، مگر یہِ کہِ تی، ییٚمیُک مطلب چھُ تی، a conductor یا or electrical conductor is a substance یا or material۔ اکھ میٹیٖریَلٕے چھُ آسان that allows electricity to flow through it، یعنی کہِ یُس کیٛاہ بجلی چھِ پانَس کیٛاہ برونٛٹھ کُن دِوان پَکان، ییٚمہِ کہِ ذٔریعہٕ بجلی چھِ پَکان۔ اَصٕل پٲٹھۍ چھا تۄہہِ سَمٕجھ؟ ٹھیٖک چھا؟ یہِ گوٚو کنڈکٹر۔ یُتھُے أسۍ کیٛاہ چھِ کران، when When voltage is applied, when voltage is applied, so electrons or ions move atom to atom, atom to atom۔ ٹھیٖک چھا؟ وٕچھ سا، ییٚمیُک مطلب چھُ یی، ییٚلہِ أسۍ کنڈکٹرس یُتھُے أسۍ اَتھ پٮ۪ٹھ وولٹیج دِوان، یَتھ تُہۍ وَنان چھِو پاور چھِ وَنان، کٲشِر پٲٹھۍ پاور چھِ وَنان، یُتھُے أسۍ وولٹیج دِوان چھِ، الیکٹرسٹی دِوان چھِ، کیٛاہ پَکان کٕم چھِ؟ الیکٹرانز چھِنہ پَکان کوکُن؟ ایٹم ٹُو ایٹمس کُن۔ یعنی کہِ کنڈکٹر مٔنٛزۍ ییٚلہِ أسۍ تار کُنہِ پٮ۪ٹھ لاگو، تیٚلہِ یی نہٕ پاور۔ اگر أسۍ نیٚبرٕ کَنۍ ٹرانسفارمرس پٮ۪ٹھ چھِ تار لاگان مکانس، تیٚلہِ چھُنہ مکانس پاور۔ سُہ کیٛاہ چھُ آسان؟ سُہ تار کیٛاہ، وایَر کیٛاہ چھُ آسان؟ کاپر وایَر ؤنۍ تو یا الومینیم چھُ آسان، ٹھیٖک چھا؟ سُہ کیٛاہ چھُ آسان؟ تِمے گٔے کنڈکٹرس، ٹھیٖک چھا؟ تۄہہِ ووٚن بہٕ اَصٕل پٲٹھۍ سَمجھاو بہٕ تۄہہِ، تُہۍ مہٕ ہیٚیِو ٹینشن کِہیٖنۍ۔ یعنی کہِ دَپان when voltage is applied، یُتھُے أسۍ کیٛاہ چھِ دِوان؟ وولٹیج، پاور چھِ دِوان، سو الیکٹرانز یا ؤنۍتوس ions move atom to atom، یعنی کہِ یِمے الیکٹران چھِ برونٛٹھ کُن پَکان۔ کِتھ پٲٹھۍ پَکان؟ ٹھیٖک چھا؟ گوٚو تۄہہِ کنڈکٹر کلیئر، گوٚو کیٛاہ کنڈکٹر اصلی؟ ٹھیٖک چھا؟ وۄنۍ ہاوٕ بہٕ تۄہہِ کیٛاہ، وۄنۍ کَرٕ بہٕ now I will explain you with the help of diagram۔ وۄنۍ تھٲیزیو نظر، اِن کیس آف کنڈکٹر، وۄنۍ تھٲیزیو زبردست پٲٹھۍ نظر، تِکیٛازِ وۄنۍ چھُ زبردست کَتھ یِنہٕ واجنہِ۔ ٹھیٖک چھا؟ In case of conductors، وۄنۍ تھاوو أسۍ گۄڈٕ نظر یَتھ پٮ۪ٹھ۔ بہٕ دِمہٕ تۄہہِ ڈایگرام، بوزنہٕ چھا اَصٕل پٲٹھۍ سٲلِم یِوان؟ سَمٕجھ چھا تَران؟ وٕچھو أسۍ، وٕچھ أسۍ کَتھ منٛز؟ 3D۔ حالانکہِ آسہِ نہٕ یہِ 3D کینٛہہ، مگر ہا بہٕ کوٗشِش کَرٕ ہاونٕچ۔ 3D diagram. 3D diagram کَرٕ بہٕ تۄہہِ ڈِسکس۔ تھٲیِو تُہۍ نظر۔ پَتہٕ لیکھو، ییٚتٮ۪ن چھا یِوان بوزنہٕ؟ تھٲیِو تُہۍ نظر۔ یہِ بَناو بہٕ رَژھ کھنٛڈ بوٚڑُے پَہَن، تاکہِ تۄہہِ یی تھوڑا بہت سَمٕجھ۔ چھَنہٕ یِتھ پٲٹھۍ آسان، یہِ چھُ آسان برابر اِکولی، ٹھیٖک چھا؟ سَمجھن موٗجوٗب، تُہٕنٛدِ سَمجھن موٗجوٗب۔ یہِ چھُ ڈایگرام۔ ڈایگرام کیٛاہ چھُ؟ تھٲیِو تُہۍ نظر۔ یَتھ منٛز کیٛاہ چھُ آسان؟ یَتھ کیٛاہ چھِ أسۍ وَنان؟ گۄڈٕنیتھٕے یَتھ چھِ أسۍ وَنان، یَتھ چیٖزَس چھِ أسۍ وَنان، کیٛاہ چھِ أسۍ وَنان؟ أسۍ چھِ یَتھ وَنان ویلَنس بانٛڈ۔ اَتھ چھا یِوان یہِ؟ یَتھ چھِ أسۍ وَنان ویلَنس بانٛڈ۔ اور یَتھ کُس بانٛڈ چھِ أسۍ وَنان؟ یَتھ چیٖزَس چھِ، بہٕ کَتہِ لیکھٕ؟ اَتھ منٛزٕے لیکھا۔ اور یَتھ چھِ أسۍ وَنان ویلَنس بانٛڈ، اور یَتھ چیٖزَس چھِ أسۍ وَنان، یَتھ چیٖزَس چھِ أسۍ وَنان سوری، یَتھ چیٖزَس چھِ وَنان کنڈکشن بینڈ، بانٛڈ کہِ کنڈکشن بینڈ، اور یَتھ چھِ أسۍ وَنان ویلَنس بینڈ۔ ٹھیٖک چھا؟ یِوان چھا سمجھ؟ یعنی کہِ یہِ چھِ ییٚمِچ، یُس یہِ ایرو چھُ نا تیٖر ہِش، یہِ چھِ ییٚمِچ، اور یہِ چھِ ییٚمِچ۔ سمجھ چھا یِوان؟ یعنی یَتھ چھِ أسۍ وَنان ویلَنس بینڈ، اور یَتھ چھِ وَنان ہیٚرمِس، کیٛاہ چھِ أسۍ وَنان؟ بٔنمِس چھِ وَنان ویلَنس بینڈ اور ہیٚرمِس چھِ أسۍ وَنان کنڈکشن بینڈ۔ اور یُس یہِ منٛزٕ باگ چھِ، یُس منٛزٕ باگ چھِ، یَتھ تھاوٕ بہٕ ییٚتی لیٖکھِتھ، یَتھ چھِ أسۍ وَنان فاربِڈن گیپ۔ سمجھ چھا یِوان؟ فاربِڈن گیپ۔ یَتھ چھِ أسۍ وَنان فاربِڈن گیپ۔ تھٲیِو نظر، یِمن منٛز کیٛاہ چھِ آسان؟ یِمن منٛزٕے چھِ آسان کیٛاہ؟ الیکٹرانز۔ کٕم چھِ آسان؟ الیکٹرانز۔ مےٚ چھُ تۄہہِ ہاوُن کنڈکٹر منٛز کِتھ پٲٹھۍ چھُ پاور پکان۔ اصلی چھُ مےٚ تی ہاوُن تۄہہِ۔ سُے چھُ وٕچھُن اَسہِ۔ یِمن منٛز چھِ آسان الیکٹران۔ اور ییٚتہِ تہِ کیٛاہ چھِ آسان؟ الیکٹرانزٕے۔ کیٛاہ چھِ آسان؟ الیکٹرانزٕے۔ مگر اِن کیس آف صرف کَتہِ؟ کنڈکٹرزن منٛز۔ الیکٹرانز۔ اور یہِ فاربِڈن گیپ چھِ کیٛاہ؟ گٔے کیٛاہ فاربِڈن گیپ؟ فاربِڈن گیپ مطلب گوٚو یُس کیٛاہ کنڈکٹرس، یُس کتھ درمیان چھِ آسان، کٕمن درمیان چھِ آسان؟ ویلنس بینڈس تہٕ کنڈکشن بینڈس درمیان چھِ آسان۔ یہِ چھِ کران ڈِسایڈ پاور یِیا، پاور یِیا، اور بیٚیہِ کِتھ پٲٹھۍ یی، یِہوٚے چھِ ڈِسایڈ چھِ اصلی کران فاربِڈن گیپ۔ ییٚمیُک مطلب گوٚو کنڈکٹرس منٛز وٕچھ سا، یِم الیکٹرانز ییٚتہِ تہِ کیٛازِ چھِ الیکٹران، وٕچھ سا، یِمو الیکٹرانزو چھِ آسان کٔرمٕژ اوَر لیپ، یعنی کہِ ییٚتہِ چھِ آلریڈی پریزنٹ کٕمہٕ؟ الیکٹرانز۔ یعنی کہِ کنڈکٹرس، اِن کیس آف کنڈکٹر، یہِ چھِ آسان آلریڈی اوَر لیپ کٔرمٕژ کنڈکٹر سۭتۍ۔ تِکیٛازِ؟ کیٛازِ؟ یُس یہِ فاربِڈن گیپ چھِ آسان، یہِ چھِ اَتہِ آسان کیٛاہ؟ یُس یہِ فاربِڈن گیپ چھِ آسان، یہِ چھِ اَتہِ آسان کیٛاہ؟ زیٖرو، یعنی کہِ نہ کے برابر۔ زیٖرو۔ ییٚتہِ لیکھٕ بہٕ یہِ، یہِ چھِ آسان زیٖروَس برابر۔ ییٚلہِ نہٕ فارمیٹِو گیپ ٲسٕے، ییٚلہِ نہٕ رُکاوٹ ٲسٕے، ریزسٹنسٕے ٲسٕے، رُکاوٹ ٲسٕے، تو گوٚو کنڈکٹر منٛز چھِ آرام سان پاور پکان۔ توے چھِ ونان کنڈکٹرس چھِ آسان گُڈ کنڈکٹِو آف کَمِکۍ؟ الیکٹرسٹی ہُنٛد۔ توے یُتھُے أسۍ تار چھِ لاگان کُنہِ پٮ۪ٹھ، تیُتھُے چھِ پاور یِوان۔ سمجھ توٚرا وۄنۍ اصل پٲٹھۍ؟ کلیئر گوٚوا؟ یُس یہِ کہِ یِم اوورلیپ چھِ نا، اوورلیپ، یِمن چھِ اوورلیپ مطلب گوٚو، یِمن چھِ آسان آلریڈی، چھِ باے نیچر آلریڈی آسان کیٛاہ؟ جاے رٔٹمٕژ، یعنی کہِ کَتھ منٛز آسان؟ ییٚتہِ آسان۔ مگر ییٚلہِ نہٕ فارمیٹِو گیپٕے ٲس، فارمیٹِو گیپ چھِ زیٖرو، فارمیٹِو گیپ چھِ زیٖرو۔ گوٚو توے چھِ آسان کنڈکٹرس، یِم چھِ آسان گُڈ میٹیٖریل کَمِکۍ؟ گُڈ میٹیٖریل یا گُڈ کنڈکٹر آسان کَمِکۍ؟ الیکٹرسٹی ہٕنٛدۍ۔ یعنی کہِ وۄنۍ گٔے وٕچھ، وۄنۍ وَنو أسۍ کُس کُس چھُ آسان یَتھ منٛز چھُ، وٕچھو، وۄنۍ گٔے ایگزامپل۔ فار ایگزامپل، کم کم چھِ آسان؟ وایَر چھِ آسان۔ وایَر کُس کُس؟ کاپر، ایلومینیم، ایلومینیم چھِنہ، ایٹسٹرا، یِم یِم چیٖز چھِ آسان۔ یعنی کہِ ییٚلہِ تہِ أسۍ کم چیٖز چھِ کران کنڈکٹرس منٛز یوٗز خٲطرٕ، یعنی مکانس اوس اگر أسۍ تار ٲسۍ لاگان، تِم کیٛاہ چھِ آسان؟ تِم چھِ کنڈکٹرٕے آسان۔ گوٚو تَمے تھرٛوٗ پَکہِ نہٕ پاور۔ اگر میٚژ لاگو، میٚژِ سۭتۍ یِیا پاور، یا ربڑ لاگو، تَمہِ سۭتۍ یِیا؟ تۄہہِ گژھِوٕ برونٛٹھ کُن تِم کلیئر، ٹھیٖک چھا؟ اَصٕل پٲٹھۍ توٚرُو تۄہہِ سمجھ؟ یعنی یِمو چھِ آسان اوورلیپ گۄڈٕنیتھٕے کٔرمٕژ یور، تِکیٛازِ ییٚتہِ چھَنہٕ فارمیٹِو گیپٕے، فارمیٹِو گیپٕے چھَنہٕ ییٚتہِ، سُہ چھُ زیٖرو۔ گوٚو تَوَے چھِ کنڈکٹرس آسان گُڈ کنڈکٹِو آف الیکٹرسٹی۔ گوٚوا اَصٕل پٲٹھۍ تۄہہِ کلیئر؟ گوٚوا اَصٕل پٲٹھۍ؟ گوٚو یَتھ چھِ وَنان ویلنس بینڈ اور یَتھ چھِ وَنان ہیٚرمِس کنڈکشن بینڈ۔ گوٚو اَمہِ پَتہٕ تَرِ تۄہہِ اَصٕل پٲٹھۍ سمجھ، ییٚلہِ یِمو چھِ آسان آلریڈی جمپ کٔرمٕتۍ کَتھ منٛز؟ گۄڈٕنیتھ آسان اوورلیپ آسان، گۄڈٕنیتھٕے آسان تٔرمٕتۍ کَتھ منٛز؟ Conduction band. گوٚو تَوَے چھِ یِم زبردست آسان، یعنی کہِ یِمو سۭتۍ چھِ الیکٹرسٹی برونٛٹھ کُن پَکان۔ گوٚو یُتھُے یہِ ہیٚرِ کَنہِ چھُنہٕ لیکھِتھ تہٕ a conductor یا or electrical conductor is a substance یا or material that allows electricity to flow through it۔ ٹھیٖک چھا؟ ییٚمہِ کہِ ذٔریعہٕ بجلی پَکان چھِ۔ گوٚوا اَصٕل پٲٹھۍ کلیئر؟ 3D diagram سۭتۍ توٚر اَصٕل پٲٹھۍ سمجھ؟ کلیئر گوٚوا؟ ٹھیٖک چھا؟ اَصٕل پٲٹھۍ چھِ بوزنہٕ یِوان۔ اگر کٲنٛسہِ نوٹٕس آسن بَناوٕنۍ، سُہ ہیٚکہِ نوٹٕس بَنٲوِتھ۔ اگر تُہۍ یژھِو تہٕ تُہۍ ہیٚکِو سکریٖن شاٹ تہِ تُلِتھ۔ ٹھیٖک چھا؟ مِٹوا بہٕ؟ ٹھیٖک چھا؟ یِم گٔے کنڈکٹرس، ٹھیٖک چھا؟ لیکھِو جلدی پَہن۔ لیوٚکھوا؟ ٹھیٖک۔ تہٕ آز گوٚو یُتُے۔ مےٚ چھِ اُمید تۄہہِ آسنو میٲنۍ تمام لیکچرس وٕچھمٕتۍ اور بیٚیہِ آسن تۄہہِ پسنٛد تہِ آمٕتۍ اور بیٚیہِ آسہِ تۄہہِ اَصٕل نالیج حٲصِل تہِ کٔرمٕژ۔ ٹھیٖک چھا؟ یوٗتاہ کٔرِو ویٖڈیو شیئر، فالو کٔرِو، سبسکرایب کٔرِو، ٹھیٖک چھا؟ بیل آیکن کٔرِو ہِٹ، آلس پٮ۪ٹھ کٔرِو ٹِک، تاکہِ میون ہر اکھ نوٚو ویٖڈیو واتہِ گۄڈٕ ساروِیو گۄڈٕ تۄہہِ نِش۔ ٹھیٖک چھا؟ مۄکلووا لیکھِتھ؟ تو آج کے لیے اتنا ہی۔ پڑھائی کرتے رہے۔ All the very best.